سۭتۍ۔ آلو کٔرِس خۄدایا، آس ژےٚ بر مسرت۔ دِل پھٕٹِتھ کٔرِو آلو سٲری ؤنِو بٔڑۍ بٔڑۍ، یا اللہ، یا اللہ۔ مےٚ سۭتۍ کٔرِو کتھ، ؤنِو، یا اللہ۔ آز مُژراو رحمتٕکۍ دروازٕ، مغفرتٕکۍ دروازٕ، خوشین ہٕنٛدۍ دروازٕ۔ سٲری یا اللہ، یا اللہ۔ خۄدایا، آس ژےٚ کُن بر مسرت دری سختی بچوس رُت چار کرتہٕ دری سختی بچوس رُت چار کرتہٕ۔ کیازِ، کیازِ، کیازِ میانہِ خۄدایا، آز چھُنا چون نبی ونان، دپان، ؤلِو میانیو داغدارو، ؤلِو میانیو وفادارو، ؤلِو میانیو غلامو۔ آہا، جمعہ دۄہ نا چھُ وسان ساتہِ حسن۔ ؤلِو، ؤلِو، آہا، بیمارو، ؤلِو نادارو، ؤلِو گناہگارو، ؤلِو کورِ مالیو، آہا، ؤلِو پتھر پیمتیو، ؤلِو نادارو، ؤلِو بے روزگارو، آہا، ؤلِو بیمارو، ؤلِو بے روزگارو، ؤلِو دکہٕ زدو۔ تۄہہِ ما کٲنٛسہِ دیُتمُت دکہٕ؟ نہ بوٗز دکہٕ زد حظ چھُس آمُت میانہِ خۄدایا۔ آسہِ نا وٕنکیٚس ساتہِ حسن، آسہِ نا جمعہ۔ آہا، میون نبی چھُنا مےٚ ذِمہٕ دار، دپان، یہِ ژٕ خۄدایس منٛگکھ تہِ کری عطا۔ دپُس، خۄدایا، أسۍ حظ آمٕتۍ کورِ مالٮ۪ن ہٕنٛز جماعت، پتھر پیمتٮ۪ن ہٕنٛز جماعت، نادارن ہٕنٛز جماعت، لاچارن ہٕنٛز جماعت، بیمارن ہٕنٛز جماعت، بے روزگارن ہٕنٛز جماعت، دکہٕ زدن ہٕنٛز جماعت۔ آ دکہٕ زدن ہٕنٛدِ خۄدایو، آ بیمارن ہٕنٛدِ خۄدایو، آ لاچارن ہٕنٛدِ خۄدایو، آ بے روزگارن ہٕنٛدِ خۄدایو، آ کورِ مالٮ۪ن ہٕنٛدِ خۄدایو، آ پتھر پیمتٮ۪ن ہٕنٛدِ خۄدایو، آ مےٚ گۄناہگار سٕنٛدِ خۄدایو، ییٚتٮ۪تھ یی نا مجلس منٛز کٲنٛسہِ ہُنٛد آر۔ أسۍ حظ چھِ پتھر پیمٕتۍ خۄدایو، أسۍ حظ چھِ نادار گٔمٕتۍ خۄدایو، أسۍ حظ چھِ بیمار گٔمٕتۍ خۄدایو، أسۍ حظ چھِ دربٕدر گٔمٕتۍ خۄدایو، أسۍ حظ چھِ دُشمنو اوٚنمُت بٔنِتھ خۄدایو، أسۍ حظ چھِ دُشمنو تنگ أنۍمٕتۍ خۄدایو، أسۍ حظ چھِ بے روزگار خۄدایو۔ ہتہٕ حظ ژۄپٲرۍ حظ دکہٕ لٔگمٕتۍ، دکہٕ حظ دِتمٕتۍ ساروی، ژٕ نہ حظ دِیی نہٕ دکہٕ۔ خۄدایا، ییٚتٮ۪ن حظ جوانن ہٕنٛز پھُلیا، آہا، میانٮ۪ن بُزرگن ہٕنٛز پھُلیا۔ ؤلِو، ؤلِو جوانو، ؤلِو بے روزگارو، ؤلِو نادارو، ؤلِو کورِ مالیو۔ ییٚتٮ۪تھ ما کانٛہہ سُہ ییٚمِس غمن پھُٹرومُت کمر، دَپُس غمن چھُم کمر پھُٹرومُت خۄدایو، خوشین چھُس ترسان خۄدایو۔ او، ژٕ متہٕ وٕچھ تہٕ میانہِ نالٲیقی کُن، ژٕ متہٕ وٕچھ تہٕ میانٮ۪ن گۄنہن کُن، ژٕ متہٕ وٕچھ تہٕ میانٮ۪ن عٲبن کُن، ژٕ متہٕ وٕچھ تہٕ میانٮ۪ن خطہن کُن، ژٕ متہٕ وٕچھ تہٕ میانٮ۪ن بدعمالین کُن، ژٕ وٕچھ تہٕ از جمعہ کِس ساعتس کُن۔ مولا، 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 اے میٲنِس تاجدار سٕنٛدِ خۄدایا، او مکہٕکہِ خۄدایا، یُس ییٚمۍ غمن چھُ روٚٹمُت، ییٚمِس یُس غم گوٚمُت چھُ نٲلۍ، از حظ چھِ جمعہ، واے خۄدایا، از حظ چھِ لُکھ نیران بیت اللہ، یی نا تِہُنٛدُے آر۔ خۄدایا، یہِ گژھِ حظ گٔمٕتۍ چھِ خار، از کر یتھ جماعتس نارس گُلزار۔ از یتھ جماعتس نارس گُلزار، از یتھ جماعتس نارس گُلزار، از یس یہِ حاجتس روا۔ یس یہِ مطلب تس روا۔ از سانٮ۪ن عرض ین دستخط، از بیمارن شفا، از بیمارن شفا۔ یِم سانٮ۪ن گرن منٛز بیمار تِمن شفا، یِم یس محلس منٛز بیمار تِمن شفا۔ از کر اسہِ اصلُک ہدایت، اسہِ کر از اصلُک ہدایت، از کر پوشوُن ہدایت، از کر پوشوُن ہدایت۔ شیطان سٕنٛدِ شرٕ نِش نجات، شیطان سٕنٛدِ شرٕ نِش نجات، دشمنن ہٕنٛدِ شرٕ نِش نجات، دشمنن ہٕنٛدِ شرٕ نِش نجات۔ یا اللہ، آفاتو نِش نجات۔ ییٚتہِ حض چھِ خدایا جوانٕے، جوانٕے زیادٕ، یِم چھِ سٲری تقریباً بے روزگار۔ مےٚ چھِ سٲری ویوٚد نظرِ تل۔ از ووٚن مےٚ وسیلہٕ نبی تاجدار، أزۍ کر یِمن روزگارُک چارٕ۔